होकस बोकस पेश करता है। اسوای چی آری جوان موسمن منز تقسیم کران بهار رتا کالا ہے خزاں تے وند پرت موسم چو ترین رتن تام روزان یت منز رتا کالا ہے ساری وے کھوتا گرم موسم چو آسان وند چو ساری وے کھوتا سرد آسان تہ اتھ درمیان چو موسم بہار تہ خزاں آسان موسمن چو زمینس پٹ گجھن ولس واقعس پٹ واریاہ اثر تراوان سونٹس منز چھ جانور پت گجھان تہ کلائی کٹیچ دوبار پت گجھان رتا کالہ چو گرم آسان تے یگلہ شری عموماً سکول نبر آسان چھی تہی سسی چھی بٹھس پٹ چھٹی نیوان فصل چی اکثر رتا کلس خرس پٹ جٹنا یوان خزاں منز چی پنا اوتھر رنگ تبدیل کران تہ کلیو ستی چی پیوان تہ سکول چو دوبار شروع اگجھان وند چو سردی آسان تہ واریاہن جائن چو شین پیوان کینہا جانور یتکانے زن ریچ چی وندس منز ہائبرنیٹ کران ییلہ زن باقی جانور یتکانے زن پرند چی گرم آب و ہوا کن ہجرت کران موسم کیا زی چھو یوان موسم چو زمین آفتاب ستائے تبدیل گجھن ول تعلقات ہند وجہ ستائے آسان زمین چھ آفتاب گرد چکر لگاوان یوتھ مدار چو وننہا یوان وریس منز اکھی لٹھی یا پریت 355 دوہن منز یتکان زن زمین آفتاب سندی پکے نجان چے سیارس پیٹ پریت دوا چو آفتاب کہے گاشچ مقدار تھوڑا سا تبدیل گجھان یہ تبدیلی چے موسمن ہند سبب بنان صرف چو زمین پریت ویریہ آفتابس اندی پی کی گردش کران بلکہ زمین چے پریت 24 گھنٹن پیٹ پنس محاورس پیٹ گردش کران ات چاس دوا ونان تاہم زمین چینہ آفتاب کہے مقابلس منز سیود ہیور تہ بون اندازس منز گردش کران یہ چو تھوڑا چکن سائنسی طور پیٹھ چو زمین آفتاب 153 مدار کے سطح پیٹھا 23 ڈگری جکت کیا زمین چی جگتا سا تیلا چاہت فرق پیوان ٹلٹس چیزی اہم اثرات آفتاب اگزاویہ چو زمین اس ستی تہ داوان ہند زیچھر اوریہ کس نصف حصص منز چو زمین یتکن تلت زی قطب شملی چو آفتاب اس کن زیادہ مائل گجھان دویم ہے نصفہ خطرہ چو جنوبی قطب آفتاب اس کن اشارہ کرنا یوان زیٹھن داوان ستی چو شملی ہی مہ سفیر گرم گجھان تحریتا کالا چو بنان یت کن زنوری بڑان چھو زمینک جھکاؤ چو ہت کتھے کن تبدیل گجھان یتہ قطب شملی آفتاب نش دور چو گجھان یم حصتی وند چو پد گجھان امہ وجہ ستی خط استوا کس شمالس منز موسم چے خط استوا کس جنوبس منز موسمن براکس یلہ یورپس تہ امریکہس منز وند آسہ برازیل تہ آسٹریلیا ہس منز آسہ رتا کالا آسی کر دوچ زیچھر بدلاؤں چکت مگر آفتابک زاویہ تہ چو بدلان رتا کلیس منز چو آفتاب کے گاش سیودوے زمینس پیٹ چمکان یوز زمین چ سطحس زیادہ توانی چو دیوان تہ یہ چو گرم گنجھان وندس دوران چو آفتاب کے گاش زمین سے ایک زاویہ ستی ٹکران
یچو کم توانی دیوان تہ زمین چونہ یوتا گرم کران